راتس راتس چھِ نژان ٹینٹن منٛز کورِ۔ استغفر اللہ۔ بہٕ چھُس دپان، سُہ مول کُس جواب دی حضرت رسول اکرم صلی اللہ علیہ وسلمس، ییٚمۍ پنٕنۍ اولاد حسن۔ السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ اکرم صلی اللہ علیہ وسلم فرمو، صوتان ملعونان، مزمار، یہِ کَرٕ بہٕ ٹچ جملہٕ، مزمار عند نعمة ورونة عند مصیبة۔ فرموکھ، دۄن آوازن پٮ۪ٹھ چھُ لعنت پروردگار سٕنٛز۔ کٔژن؟ دۄن۔ یہِ بوٗزِو پوٗرٕ۔ فرموکھ، خوشی وِزِ ییٚمہِ ساتہٕ تُہۍ میوٗزِک چھِو بوزان تہٕ وَنان، ریکارڈ حظ، خۄش گوٚو اِنسان، یِمن جوانن گوٚمُت عادت، یِم چھِ باتھ روٗمس منٛز تہِ اژان، سٲری چھِنہٕ ہِوی۔ باتھ روٗمس منٛز ژھُن آب دِیُن پانٛژھ شےٚ، یہِ چھُ تَتہِ کران آب کِس وایہِ پٮ۪ٹھ۔ ریکارڈ حظ آسان وَنان۔ استغفر اللہ۔ گٲڑۍ آسہِ چلاوان، تیٚلہِ تہِ آسہِ گٔنٛگراے کران۔ عادت گوٚمُت۔ صحبت ما میلے؟ اگر أمِس مول اَکہِ دۄہ بتہٕ بانہٕ نیہِ ہا نا بٕتھِ کَنہِ، ژٕ کیٛاہ گٔنٛگراے کران؟ تَلہٕ ژٕ کۄس دۄہ زور پہن پَر، ژٕ چھُکھا آیت پَران قرآن پاکٕچ؟ کِنہٕ ژٕ چھُکھ بے حیٲیی کانٛہہ پَران؟ یہِ اوس نا مٲلِس سوٗزمُت؟ ہاں؟ اچھا، چور سوٗزُتھ بَچہٕ سکوٗل۔ ژےٚ اوسُے نا یہِ سونٛچُن، اما اگر مےٚ یورٕ چور سوٗز، اورٕ یِتھ کیٛاہ یہِ گٔنٛگرایا کران، یہِ کَتہِ ہیٚچھان؟ یہِ ما سکوٗل منٛز یہِ ہیٚچھان؟ سکوٗل تہِ روٗدۍ سٲری سکوٗل۔ سکوٗلن منٛز تہِ لوگُکھ وۄنۍ سِنٛگِنٛگ۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔